قبل كل شيء، الحمد لله بعد كل شيء، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين. أما بعد، قال الله تعالى في القرآن المجيد والفرقان الحكيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين يتبعون الرسول النبي الأمي. وقال النبي صلى الله تعالى عليه وسلم: إنما بعثت معلما. رواه البخاري. وقال وتبارك في شأن حبيب الرحمن: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. یس پیالہٕ بٔرۍ بٔرۍ مۄیے، سُے لال کر سال یِیے۔ چھُس تشنہٕ دامادِیے، سُے لال کر سال یِیے۔ روزس کتہِ انتظارس، تس دلبرس دل قرارس۔ روزس کتہِ انتظارس، تس دلبرس دل قرارس۔ یس ناو محمد چھُے، سُے لال کر سال یِیے۔ یس ناو محمد چھُے، سُے لال کر سال یِیے۔ ؤنۍ تو تس نازنیٖنس، سوز شوم للوُن سیٖنس۔ ؤنۍ تو تس نازنیٖنس، سوز چھُم للوُن سیٖنس۔ سوٗر کوٚرنم مےٚ مۄیے، سُے لال کر سال یِیے۔ یس پیالہٕ بٔرۍ بٔرۍ مۄیے، سُے لال کر سال یِیے۔ چھۄکہٕ لدٕ سیٖنہٕ بہٕ ہاوس، دۄکھٕ دٲدۍ أنٛدرِم باوس۔ چھۄکہٕ لدٕ سیٖنہٕ بہٕ ہاوس، دۄکھٕ دٲدۍ أنٛدرِم باوس۔ بے کیٖن نظرا دِیے، سُے لال کر سال یِیے۔ بے کیٖن نظرا دِیے، سُے لال کر سال یِیے۔ وٕچھ ہے حال امارس، طبیبا پانہٕ بیمارس۔ زخمن مےٚ مرہم دِیے، سُے لال کر سال یِیے۔ زخمن مےٚ مرہم دِیے، سُے لال کر سال یِیے۔ عربُک سُہ لال میونُے یی نا ادٕ سال سونُے۔ عربُک سُہ لال میونُے یی نا ادٕ سال سونُے۔ مس پیال بٔرۍ بٔرۍ چھِیے، سُے لال کر سال یِیے۔ مس پیال بٔرۍ بٔرۍ چھِیے، سُے لال کر سال یِیے۔ ربنا تقبل منا إنك أنت السميع العليم. سبحان ربك رب العزة عما يصفون. محترم المقام سیکرٹری تنظیم المدارس اہل سنت جموں و کشمیر و چیئرمین حنفی اوقاف کمیٹی گُری و استاد المحترم سرپرست بانی دارالعلوم تجوید القرآن و نور عرفان درسگاہ گُری محترم اشرف صٲب مدظلہ العالی و محترم مبلغ محترم و خطیب امام مسجد ہذا محترم سرشید احمد تانتری صاحب و محترم مبلغ حضرت مولانا سرتاج امین صاحب، ٹاٹھیو بچو، عزیزان محترم، بزرگان دین، جوانان ملت اسلامیہ، اللہ تعالیٰ ہس کُن چھُ بے حمد و ثنا، ییٚمہِ خالقِ کائناتن اسہِ یتھ بچن ہٕنٛدِس پروگرامس اندر یا بچن ہٕنٛدِس اجتماعس اندر، یتھ بابرکت مجلس اندر، بابرکت محفلہِ اندر، اسہِ یتھ مسجد شریف ہذاہس اندر جمع گژھنُک توفیق بخش۔ بیٚیہِ سۭتۍ لاتعداد درود و سلام امام المرسلین، انیس الغریبین، رحمت للعالمین حضرت رسول رحمت صلی اللہ علیہ وسلمن کُن، بالخصوص یِم ہر کُنہِ امتٕکۍ رہبر تہٕ رہنما چھِ، مگر یہِ چھُ اللہ تعالیٰ سُنٛد شرف، کرم، فضل تہٕ احسان، امہِ آیہِ شخصیت آیہِ سٲنۍ بحیثیت رہبر تہٕ رہنما مقرر کرنہٕ۔ اتھ پٮ۪ٹھ انسان یوٗتاہ پراؤڈ آسہِ انسانس، یا یوٗتاہ فخر کرِ، یا یوٗتاہ شُکر گُزٲری رۄب سٕنٛز کرِ، انسان ہیٚکہِ نہٕ سۄ شُکر گُزٲری ادا کٔرِتھ کینٛہہ۔ یہِ چھُ اَسہِ عنایت، کرم تہٕ فضل، أسۍ آیہِ أمۍ سٕنٛدۍ داغدار بحیثیت مقرر کرنہٕ۔ چونکہ ییٚتھنس چھُ گۄڈٕنیتھٕے آیہِ محترم سرتاج صٲبنہِ ذٔریعہٕ بحیثیت حُکمٕے ونو أسۍ کہ کم وقتس اندر، مختصر وقتس اندر کما حقہ، تۄہہِ برونٛٹھ کنہِ کما حقہ گوشہِ گُزٲری کرو۔ مگر بوٚڑ چیٖز چھُ کہ یہِ چھُ گۄڈٕنیتھٕے بچن ہُنٛد پروگرام۔ بیہقی شریفس اندر چھُ امام بیہقی رحمۃ اللہ تعالیٰ علیہ اکھ حدیث مبارک درج کوٚرمُت۔ چونکہ ضمناً سُہ ما آسہِ خطیبو تۄہہِ برونٛٹھ کنہِ بیان تہِ کوٚرمُت۔ فرمو رسول رحمت صلی اللہ علیہ وسلمن، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ ہٕنٛز خٲطرٕ گۄڈٕنیتھ اکھ ضروٗری یا فرض عین ونو أسۍ، کہ فرض چھُ یہِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، أدبوا أولادكم خصال ثلاث، حب نبيكم وحب أهل بيت النبي صلى الله عليه وسلم وقراءته وتلاوة القرآن۔ انسانس پزِ گۄڈٕنیتھ پننٮ۪ن اولادن ترٛٮ۪ن چیٖزن ہٕنٛز تربیت کرٕنۍ۔ یِم چھِ ترٛےٚ چیٖز ہیٚچھناوٕنۍ۔ گۄڈٕنیُکُے چھُ یِمن اَسہِ محبت دیُن حضرت رسول رحمت صلی اللہ علیہ وسلم سُنٛد۔ چونکہ یہِ چھِ بعض وقتن بدقسمتی، اکھ مول موج چھُ أکِس انسانس یا پننِس گوٚبرِس کُنہِ جان سکوٗلس اندر تراوان۔ یہِ چھُنہٕ مینڈیٹری چھُ یہِ، البتہ یہِ چھُنہٕ، أسۍ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ، کانٛہہ بچہِ سکوٗل نِش کینٛہہ، مگر بوٚڑ چیٖز گژھِ آسُن کہِ اتھ سکوٗلس منٛز چھُ یہِ خٲلی یِمے سبجیکٹ، چاہے کیمسٹری یا فزکس یا بایولوجی، یِم تہِ چھِ انسانس سٲری سبجیکٹ پرٕنۍ، مگر یہِ چھُ خٲلی تتہِ یِمے یوت چیٖز ہیٚچھان، مگر أمِس چھُنہٕ قرآنس کُن تیوٗتاہ توجہ روزان کینٛہہ، یا احادیث مبارک یِم بیان کٔرۍ رسول رحمت صلی اللہ علیہ وسلمن، تِمن کُن چھُس نہٕ خیال روزان کینٛہہ۔ اگر یہِ ہۄپٲرۍ بحیثیت سٹوڈنٹ یہِ آسہِ، سۄ تعلیٖم تہِ چھِ ضروٗری، مگر بوٚڑ چیٖز گژھِ أمِس منٛز گۄڈٕنیتھ دیٖنٕچ غلبگی آسٕنۍ۔ یہِ گژھِ آسُن دارالعلومُک تہِ بحیثیت سٹوڈنٹ، یہِ گژھِ آسُن دارالعلومُک تہِ بحیثیت کینڈیڈیٹ۔ ییٚلہِ یہِ دیٖنِ اسلامس منٛز پوٗرٕ پوٗرٕ دٲخل آسہِ سپدیومُت، أمۍ سٕنٛدِ خٲطرٕ چھِ نالیج تہِ پتہٕ فروٹفل روزان۔ مگر بوٚڑ چیٖز چھُ، اسہِ آو تتہِ حُکم کرنہٕ کہِ تُہۍ دِیِو سا گۄڈٕنیتھ پننِس نبی صلی اللہ علیہ وسلم سُنٛد محبت پننٮ۪ن اولادن۔ چونکہ یِم یتھ مجلس اندر چھِ، یا میٲنۍ آواز یوٚتانۍ واتان چھِ، حتیٰ کہِ یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ ضروٗری کہِ یہِ ہیٚچھنایہِ گۄڈٕنیتھ پننٮ۪ن بچن پننِس نبی صلی اللہ علیہ وسلم سُنٛد محبت۔ حتیٰ کہِ تِکیازِ بہٕ چھُس بحیثیت پانہٕ اُستاد، ایز اے پرائیویٹ سکوٗلس منٛز کٲم کران، کینٛژن بچن چھُنہٕ بعض وقتن دعایہِ قنوت تہِ یاد آسان کینٛہہ، کینٛژن وقتن اندر چھُنہٕ أکِس بچس رسول رحمت صلی اللہ علیہ وسلم سُنٛد مٲلۍ سُنٛد ناو تہِ یاد آسان کینٛہہ، ماجہِ ہُنٛد ناو تہِ یاد آسان کینٛہہ، حتیٰ کہِ سوٗرٕ چھِنہٕ آسان یاد کینٛہہ۔ تِمن چھَنہٕ پَیی آسان کہِ ظٲہری طور یۄس عمرِ مبارک ٲس رسول رحمت صلی اللہ علیہ وسلم سٕنٛز، سۄ کۭژاہ ٲس۔ ییٚمہِ ساتہٕ نبوت آیہِ عطا کرنہٕ، ظٲہری طور ییٚمہِ ساتہٕ اعلانِ نبوت آو کرنہٕ، تَمہِ ساتہٕ کۭژاہ وٲنٛس ٲس، سۄ چھَنہٕ پتہ آسان کینٛہہ۔ بوٚڑ چیٖز چھُ، اگر بچہِ کُنہِ تہِ، چاہے کانوینٹ سکوٗلس منٛز، پرٛٮ۪تھ کُنہِ سکوٗلس منٛز پران چھُ، اکھ پرِن یہِ سُہ تعلیٖم تہِ، مگر أمِس گژھِ گۄڈٕنیتھ آسٕنۍ قرآنی تعلیٖم، دیٖنی اسلامٕچ تعلیٖم گژھِ أمِس منٛز پوٗرٕ پوٗرٕ نموٗدار آسٕنۍ۔ اگر اکھ ٹیٖچر تہِ چھُ، ٹیٖچرس منٛز تہِ گژھِ گۄڈٕنیتھ دیٖن آسُن۔ اگر اکھ موٚزوٗرۍ چھِ، یہِ گژھِ دیٖندار موٚزوٗرۍ آسُن۔ اگر اکھ خطیٖب چھُ، یہِ گژھِ دیٖندار آسُن۔ اگر کانٛہہ ڈرائیور چھُ، یہِ گژھِ دیٖندار آسُن۔ اگر کانٛہہ پروفیسر چھُ، یہِ گژھِ دیٖندار آسُن۔ اگر کانٛہہ ڈاکٹر چھُ، یہِ گژھِ دیٖندار آسُن۔ مگر بدقسمتی چھِ وٕنکیٚنس وقتس اندر یِوان لبنہٕ، سُہ چھُ ڈاکٹر یوت آسان، دیٖندار چھُنہٕ آسان کینٛہہ۔ سُہ چھُ سٹوڈنٹ آسان، دُنیاوی سٹوڈنٹ یوت آسان، مگر دیٖن چھُنہٕ لبنہٕ یِوان کینٛہہ۔ مُبلِغ چھُ آسان خٲلی لُکن بیان کران، مگر پانہٕ چھُنہٕ آسان عملاوان کینٛہہ۔ لیبرر یُس آسان چھُ، سُہ چھُنہٕ موٚزوٗرۍ تمہِ آیہِ کران کینٛہہ، ییٚمہِ آیہِ ہیٚچھنٲوِس حضرت رسول رحمت صلی اللہ علیہ وسلم۔ گوٚو بوٚڑ چیٖز، یُس یہِ وٕنکیٚنس دارالعلوم تجوید القرآن نوری عرفان درسگاہ گُری چھُ، یہِ چھُ اکھ کنٹریبیوشن وٕنکیٚنس سوسایٹی ہٕنٛدِ خٲطرٕ۔ یہِ چھُ وٕنکیٚنس أکِس سماجس سُہ چیٖز اکھ دِوان، ییٚمہِ سۭتۍ انسان کما حقہ پگاہ أمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کرِ دعایہِ مغفرتٕے کما حقہ۔ تِکیازِ رۄب، یِم بچہِ چھِ آسان، یِم چھِ آسان معصوم عن الخطا۔ پیغمبر تہِ چھُ آسان معصوم عن الخطا، مگر بچس تہٕ پیغمبرس چھِ خٲلی یِژٕے فرق آسان۔ پیغمبرس چھنہٕ ہٮ۪کان غلطی گٔژھِتھ کینٛہہ، مگر بچس چھِ ہٮ۪کان غلطی گٔژھِتھ۔ البتہ یُس أمِس بچس یہِ دِل چھُ آسان، ییٚمہِ ساتہٕ یہِ رۄبس ناد چھُ لایان، رۄبس چھُ یہِ ناد، یہِ چھُنہٕ اتھ رد کران کینٛہہ، یہِ چھُ یہِ ناد أمۍ سُنٛد ہمیشہِ منظوٗر تہٕ قبوٗل کران۔ چونکہ مےٚ کوٚر ضمنن، نتہٕ چھُ مےٚ وٕنکیٚنس، حتیٰ کہِ مےٚ تھوٚو وٕنکیٚنس لیٖو، اَسہِ اوس 3 بجے پٮ۪ٹھ سکوٗل سٹارٹ گژھان، مگر مےٚ دوٚپ نہ، أسۍ چھِ وٕنکیٚنس تِمن پوشن منٛز یا تتھ باغس منٛز اژان، چونکہ یہِ چھِ یِہنٛدِ دُعا سۭتۍ ما گژھِ سانٮ۪ن دُعاہن اندر تہِ قبوٗلیت رۄب سٕنٛدِس دربارس منٛز۔ حتیٰ کہِ نہ چھُ مےٚ تبلیغ کرنُک یا مُبلغ تۄہہِ برونٛٹھ کنہِ پنُن پان ہاونُک چھُنہٕ مےٚ کانٛہہ شوق۔ بحیثیت حظ دوٚیمہِ طرفہٕ، چونکہ اشرف صٲب، یِم چھِ سٲنۍ بحیثیت اُستاد، أمۍ سٕنٛز ٲس بحیثیت یہِ حُکم، اَسہِ کٔر انشاءاللہ الرحمن اتھ تہِ تعمیٖل۔ دوٚیِم فرمووُکھ، وحب اہل بیت النبی صلی اللہ علیہ وسلم۔ تُہۍ دِیِو سا یِمن محبت، یِمن ہیٚچھنٲیِو سا، یِمن تٔرِو لو، یِمن تٔرِو ایثار فکرِ، یِمن تٔرِو خلوص فکرِ، یِمن تٔرِو لول فکرِ، اہل بیتن سۭتۍ کوتاہ لول گژھِ أکِس انسانس آسُن۔ ترٛیٚیِم چیٖز فرمووُکھ، وقراءتہ وتلاوت القرآن۔ اَسہِ گژھِ بچہِ ہیٚچھناوٕنۍ قرآنی تعلیٖم۔ یِمن منٛز گژھِ قرآنٕچ باضٲبطہٕ پیوندگی یِنۍ کرنہٕ، یِمن منٛز گژھِ قرآن یُن تمہِ آیہِ ہیٚچھناونہٕ، تِکیازِ یِہوٚے چھُ وُنۍ اَسہِ محترم سرتاج صٲب تہِ حدیث مبارک بیان کران، حتیٰ کہ ییٚمہِ ساتہٕ اکھ انسان ییٚمہِ دُنیا نیران چھُ، أمۍ سٕنٛز سارے عملہٕ چھِ منقطع تَمے ساتہٕ کٹ گژھان، تِہُنٛد رٲبطہٕ چھُ ژھٮ۪نان۔ مگر اتھ منٛز آیہِ زٕ چیٖز، اتھ حدیث پاکس منٛز چھِ آمٕتۍ ترٛےٚ چیٖز۔ أو صدقة جارية، حتیٰ کہ صدقہ جاریہس منٛز چھُ علم نافع تہِ ہُپٲرۍ یِوان۔ اگر أسۍ وٕچھو، یِم چھِ دۄنوَے چیٖز۔ اگر کانٛہہ صدقہ جاریہ، أمۍ آسہِ بحیثیت سٹوڈنٹ ترٛوومُت، پنُن طٲلب ترٛوومُت، یہِ تہِ چھُ صدقہ جاریہ۔ مگر ہُہے سٹوڈنٹ چھُ آسان، یِہوٚے سٹوڈنٹ یا یِہوٚے طٲلب چھُ آسان أمۍ قرآن حدیث تہِ ہیٚچھنومُت۔ گوٚو، اتھ منٛز چھِ زٕ چیٖز یِوان۔ اکھ چھُ ییٚمہِ سٕنٛدِ خٲطرٕ صدقہ جاریہ تہِ، بیٚیہِ چھُ آسان أمۍ علم نافع تہِ ہیٚچھنومُت۔ یوٚتام یہِ اتھ اللہ تعالیٰ سٕنٛدِ وتہِ ہٕنٛدِ خٲطرٕ، خداے سٕنٛدِ رضا سٕنٛدِ خٲطرٕ، خداے سٕنٛدِ اخلاص سٕنٛدِ خٲطرٕ، یوٚتام یہِ تعلیٖم حٲصِل آسہِ کران، پتہٕ لُکن باوان آسہِ، توٚتام چھُ أمِس نفرس، یُس یہِ ییٚمہِ دُنیا نقل أمۍ کوٚرمُت چھُ آسان، تٔمِس چھُ آسان امہِ عملہِ ہُنٛد ثواب میلان۔ گوٚو، یہِ چھُ بوٚڑ کنٹریبیوشن وٕنکیٚنس۔ اسہِ پزِ سارنٕے، بہٕ چھُس تۄہہِ بحیثیت گُزٲرِش پانہٕ تہِ کران یا محترم اشرف صٲب نہِ طرفہٕ کران کہِ یِم تہِ وٕنکیٚنس بچہِ اسہِ لۄکٕٹۍ لۄکٕٹۍ خاصتاً چھِ، یِم پزن اسہِ اتھ تعلیٖمس کُن زیادٕ زیادٕ راغب کرٕنۍ، تِکیازِ یِہوٚے چھُ سرمایہِ یُس یتھ دُنیاہس اندر تہِ چھُ بکار لگان تہٕ پگاہ ہۄتھ دُنیاہس اندر تہِ، یتھ دُنیاہس کُن اسہِ گژھُن چھُ، تتہِ تہِ چھُ بکار لگان۔ مےٚ کرے ابتدائی کلماتن منٛز آیت مبارک تلاوت۔ یہِ چھُ سورہ اعرافس اندر غالباً 157ہٕکۍ أڑۍ کینٛہہ جُز کٔرۍ مےٚ تۄہہِ برونٛٹھ کنہِ بیان، یتھ منٛز فرماوان حضرت اللہ جل شان بزبان درفشان رسول رحمت صلی اللہ علیہ وسلم، الذين يتبعون الرسول النبي الأمي۔ اگر أسۍ علمُک خزانہٕ وٕچھو، دی ہب آف نالج، یُس خزانہٕ چھُ، یُس گنجہِ چھُ، ییٚتہِ پٮ۪ٹھ سورُے علم درٛامُت چھُ، یُس اُمی چھُ، یُس آگُر چھُ، یُس سورُس چھُ، سُہ چھُ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ییٚتہِ پٮ۪ٹھ تمام دٔریاوَن علم چھُ میلان، نالج چھُ میلان۔ حتیٰ کہ اگر یُس بحیثیت وٕنکیٚنس پروفیسر چھُ، کُنہِ تہِ فیلڈس منٛز چھُ، کُنہِ تہِ شعبس منٛز چھُ، کُنہِ تہِ نالج منٛز چھُ، چاہے سُہ پروفیسر ارتھ سۭتۍ چھُ، جیوگرافی اندر چھُ، جیولجی اندر چھُ، یا کاسمالجی اندر چھُ، یا ایروناٹکس سۭتۍ چھُ، یُس تہِ علم، یِم تہِ علوم چھِ، یِم سٲری علوم چھِ درٛٲمٕتۍ در دربارِ رسول رحمت صلی اللہ علیہ وسلم۔ حتیٰ کہ وۄنۍ چھُنہٕ علماہن تمہِ آیہِ تیوٗتاہ تحقیق کینٛہہ، تِم چھِنہٕ تتھ لیولہِ، تتھ مقامس وٲتمٕتۍ کینٛہہ۔ نتہٕ اگر یۄس تہِ نالج دُنیاہس اندر پٲدٕ گژھِ، یہِ چھِ سٲرٕے درٛامٕژ، اتھ چھُ سٲرسٕے آگُر حضرت رسول رحمت صلی اللہ علیہ وسلم۔ حدیث مبارکس اندر، یہِ چھُ بیٚیہِ حدیث قدسی یتھ منٛز فرمو رسول رحمت صلی اللہ علیہ وسلمن کہ بہٕ آوُس بحیثیت تۄہہِ کُن مبعوث کرنہٕ، بحیثیت معلم، یعنی ہیٚچھناون وول، بحیثیت ٹیچر، پرسپٹر، ٹیوٹر، گائیڈر تُہنٛدِ خٲطرٕ، تُہنٛدِ خٲطرٕ مینٹر۔ یعنی یہِ انسان ہیٚچھان چھُ، بحیثیت یِم کم و بیشتر 124,000 صحابہ کبار ٲسۍ۔ اکھ روایت چھِ یِوان 114,000 تہِ، اکھ روایت چھِ یِوان 160,000 تہِ، بیٛاکھ روایت چھِ یِوان 260,000 تہِ، بیٛاکھ روایت چھِ یِوان 224,000 تہِ، بیٛاکھ روایت چھِ یِوان 214,000 تہِ۔ یِم ٲسۍ سٲری سٹوڈنٹس آف پروفٹ صلی اللہ علیہ وسلم۔ حتیٰ کہ علماء چھِ کران بیان، محققین چھِ کران بیان، یِمو منٛز ٲسۍ 114 صحابہ کبار یِم مفتیان کرام ٲسۍ۔ مگر یِمو اوس یہِ مفتی یُک کورس، وٕنکیٚنس تہِ چھِ پریزنٹ ورلڈس منٛز مفتی کۭتیاہ؟ جمہور علماء چھِ مکتبہ فکرن اندر یِم وٕنکیٚنس مفتی لبنہٕ چھِ یِوان۔ مگر صحابین اندر تہِ ٲسۍ مفتی، صحابین اندر تہِ ٲسۍ مدرس، صحابین اندر تہِ ٲسۍ علم زانن وٲلۍ، تِم ٲسۍ نالج تھاون وٲلۍ۔ مگر سۄ نالج ہیٚچھ تِمو سٲرٕے ییٚمہِ ساتہٕ تِم صحبتس بیٖٹھۍ، خٲلی حضرت رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس صحبتس منٛز۔ البتہ پننیو اعمالو سۭتۍ، عملو سۭتۍ گوٚو تِہنٛدِس تقواہس ہُرٮ۪ر، زُہدس ہُرٮ۪ر، عبادتس ہُرٮ۪ر۔ مگر یُس تِمو علم ہیٚچھ، سُہ ہیٚچھ تِمو خٲلی صحبتس اندر۔ یس سورہ کہفس اندر تہِ چھُ رب العالمین فرماوان، "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي ويريدون وجهه۔" فرماوان، تُہۍ کٔرِو تِمن ہٕنٛز صحبت اختیار، تِمن شخصن سۭتۍ ٲسِو بیہنٕچ کوٗشش کران، یِم رب العالمینس صبح شامس آسن یاد کران۔ مگر امہِ موٗجوٗب آسن یاد کران کہِ یِمن گژھِ خٲلی اخلاص گژھُن پٲدٕ، یِمن گژھِ خٲلی گژھُن پٲدٕ رضا حضرت اللہ جل شان سٕنٛز، یِمن گژھِ رضائی الہی پٲدٕ گژھٕنۍ۔ گوٚو بوٚڑ چیٖز چھُ، یُتھ اِنسان یتھ ماحولس منٛز بیٚہوان چھُ، أمِس منٛز چھِ تَمے آیہِ آرڈرن گژھان۔ گوٚو اگر أسۍ پنٕنۍ بچہِ یِمن دارالعلومن کُن راغب کرو، یُس وٕنکیٚنس ییٚتہِ بوٚڑ کنٹریبیوشن گُرِس اندر چھُ، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ بولان، I am the myself contribution of Darul Uloom تجوید النوری عرفان درسگاہ۔ سرشید صٲب چھُ تۄہہِ برونٛٹھ کنہِ بولان، یہِ چھُ پانہٕ، he is also the contribution of Darul Uloom تجوید النوری عرفان درسگاہ۔ سرتاج صٲب چھُ بولان، he is also the student of Darul Uloom تجوید النوری عرفان درسگاہ۔ یا یِم وٕنکیٚنس تہِ خاصتاً سٲری ییٚتھنس یِم بچہِ تہِ چھِ، یِم تہِ چھِ اَمہِ کی پروڈکٹ۔ گوٚو چوٗنٛکہِ یُس اَتہِ پروڈکٹس تیار کرن وول چھُ، حتیٰ کہِ یوٗتاہ أسۍ خۄداے سٕنٛدِ رضا خٲطرٕ، خۄداے سٕنٛدِ رضا خٲطرٕ پرٛٮ۪تھ کانٛہہ چیٖز لُکن برونٛٹھ کنہِ باوو، تیوٗتاہ ثواب چھُ، تیوٗتاہ اعزاز، تیوٗتاہ جزا چھُ واتان تٔمِس تہِ، ییٚمۍ أسۍ اتھ چیٖزس قٲبِل بنٲومٕتۍ چھِ۔ چوٗنٛکہِ یہِ چھِ میٲنۍ بحیثیت تۄہہِ گُزٲرِش، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ کنٹریبیوشن۔ أسۍ کرو اتھ منٛز پننٮ۪ن بچن زیادٕ کھۄتہٕ زیادٕ سوزنٕچ کوٗشش۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔